شہیٖد چھِ زِندٕ۔ اہن حظ۔ شہیٖد چھِنہ زِندٕ۔ اللہ تعالیٰ چھُ فرماوان۔ لیکن اللہ تعالیٰ دَپان، تۄہہِ چھُو نہٕ شعوٗر کینٛہہ۔ یِم تہِ چھِو سۄ کھیٛاناوان تہٕ چاناوان۔ وۄنۍ ؤتھِو اَپنی ژٕ قبرو منٛز زِندہ۔ چھَنہ قبرن منٛز زِندٕ۔ یِم چھا کھٮ۪وان تہٕ چٮ۪وان؟ مگر یہِ کھٮ۪وان تہٕ چٮ۪وان۔ کِتھ پٲٹھۍ؟ یہِ ما چھِ پَتہ؟ ییٚلہِ اورَے رۄب دَپان شعوٗرٕے چھُے نہٕ۔ شعوٗرٕے چھُ۔ ییٚلہِ نہٕ اَسہِ شہیٖد سٕنٛدِ زِندگی ہُنٛد شعوٗر چھُ، نبی سٕنٛزِ زِندگی ہُنٛد شعوٗر کَتہِ آسہِ؟ مسلہٕ چھُ کٕلیر۔ وۄنۍ کُس کَتھ چھِ غلط؟ قرآن حدیث سۭتۍ کُس کَتھ چھِ نیران؟ وۄنۍ چھُ أتھۍ سۭتۍ سوال کہِ یِم زَن قبرِ منٛز چھِ آسان، یِم زَن أسۍ اولیاء کرام چھِ، أسۍ چھِ دَپان، ہے، أسۍ ہسا اَنو یِہُنٛد وسیٖلہٕ۔ پَتہٕ چھُ سوال گژھان کہِ یِمن چھَنہٕ یَتھ دُنیاہَس سۭتۍ، ییٚلہِ یِم برزخی زِندگی منٛز چھِ آسان، یِمن چھُنہٕ یَتھ سۭتۍ اٹیچمنٹ آسان یَتھ دُنیاہَس سۭتۍ۔ کِہیٖنۍ۔ سوال چھُنہ یِہوٚے، پَتہٕ چھُ اَتھ دٔلیٖل پیش یہِ کہِ اگر تۄہہِ وَنان چھُ یِم ہسا چھِ زِندٕ پنٛنٮ۪ن کمرَن منٛز، یِم ہسا چھِ بوزان۔ اَکھ چھِ یہِ آیت پیش کران کہِ جو قبروں میں ہے آپ ان کو نہیں سنا سکتے، یہِ چھِ اَکھ دٔلیٖل۔ یُس قبرِ منٛز چھُ، ییٚلہِ نہٕ اگر یہِ بوزان چھُ، ہے، آسمانن پٮ۪ٹھ چھُ سُہ کیٛاہ، تٔمِس کیٛازِ چھَنہٕ پتہ تیٚلہِ؟ یہِ کٔمۍ ووٚن پتہ چھَنہٕ؟ یہِ کٔمۍ ووٚن پتہ چھَنہٕ؟ سُہ چھُنہ سوال، چھُنہ أتھۍ منٛزٕے۔ ییٚلہِ نبی پاک قبرِ مُبارکس منٛز چھِ، اتھ پٮ۪ٹھ کۭتیٛاہ حدیث چھِ، نبی پاک چھِ قبرِ منٛز بوزان، آلو تہِ دِوان، واپس دِوان۔ یُس تہِ جماعت اعتراض کران حدیث مُبارک چھِ، اعرابی یا ابن کثیر علیہ رحمہ چھِ البدایہ یا تفسیر ابن کثیرس اندر لیکھان، ولو انہم اذ ظلموا انفسہم جاؤک فاستغفروا اللہ واستغفر لہم الرسول لوجدوا اللہ توابا رحیما کہِ آیتہِ شرحس اندر لیکھان، دپان نبی رحمت آمٕتۍ دُنیا منٛز تشریف ترٛیٚیہِ دۄہہِ بعد آو اکھ اعرابی۔ أمۍ ییٚلہِ بوٗز یہِ آیت، اگر پننٮ۪ن پانن پٮ۪ٹھ ظُلم گٔژھِو، جاؤک، تُہۍ گٔژھِو نبی سٕنٛدِس دربارس منٛز۔ دپان نبی پاک سۭتۍ کٔژ دۄہ گوٚمُت قبرِ منٛز؟ ترٛےٚ دۄہ۔ اعرابی ییٚلہِ آو، أمۍ دوٚپ، ٹاٹھۍ نبی، مےٚ حظ بوٗز یِتھ پٲٹھۍ آیت، مےٚ چھُ گۄناہ کوٚرمُت، ظُلم کوٚرمُت پننِس پانس۔ وۄنۍ آیَس بہٕ تۄہہِ نِش، مگر تۄہہِ چھُ دُنیا منٛز نِمُت۔ وۄنۍ کرنٲیتو مےٚ مغفرت، کرنٲیتو۔ دپان قبرِ منٛز آیہِ آواز، جا تیری مغفرت ہو گئی۔ یہِ کتھ منٛز چھُ لیکھِتھ؟ تفسیر ابن کثیرس اندر، تفسیر ابن کثیرس چھِ سٲری مانان۔ اہن حظ۔ ولو انہم اذ ظلموا، اتھ آیتہِ کِس شرحس اندر فرماوان۔ ترٛیٚیہِ دۄہہِ آیہِ قبرِ منٛز آواز۔ تیٚلہِ یُس بُخاری شریٖف یُس 1010 حدیث چھُ، حضرت عمر فاروقن اوٚن نہٕ ٹٲٹھِس نبی سُنٛد وسیٖلہٕ کینٛہہ، تِمو اوٚن یُس تِمن زِندٕ چچا زان اوس تِہُنٛد، تَتھ وٕچھ چھِنہ یِم ٹکراوان پانہٕ ؤنۍ؟ نہ، نہ، وٕچھ ٹکراوُن کیٛاہ چھُ آسان۔ مثال کے طور پر کٲنٛسہِ ہٕنٛز کانٛہہ عمل کرٕنۍ، اَمہِ سۭتۍ گوٚو نہٕ بیٛاکھ عمل چھَنہٕ وۄنۍ جٲیِز کینٛہہ۔ مثال کے طور پر، اَکہِ واقعہ وٕچھنہٕ پتہٕ ہٮ۪کو نہٕ بیٚکِس واقعس کٔرِتھ اِنکار۔ اگر یہِ گوٚو تہٕ ہُہ کیٛازِ گوٚو نہٕ؟ اگر ییٚمۍ یہِ کوٚر تہٕ ہُمۍ کیٛازِ کوٚر نہٕ؟ مثال کے طور پر بہٕ دِمہٕ تۄہہِ مثال، عیسیٰ روح اللہ کُس چھُ مول؟ عیسیٰ روح اللہ؟ کٕہٕنۍ۔ ما چھُ مول؟ نبی پاکس چھُ مول۔ کانٛہہ دَپہِ صُبحس، ہے، ییٚلہِ پیغمبرن ہٕنٛدۍ سردارس چھُ مول، عیسیٰ کیٛازِ درٛاو پانہٕ؟ یہِ کِتھ پٲٹھۍ درٛاو؟ یہِ چھُنہٕ مُمکِنٕے۔ تیٚلہِ گژھِ ہے نہٕ نبیَس تہِ آسُن، اَتھ کیٛاہ وَنوس؟ یہِ چھُ غلط کَتھ ژٕ وَنان۔ اَکہِ واقعہ آسنہٕ سۭتۍ گژھِ نہٕ ثٲبِت کینٛہہ، بیٛاکھ واقعہ چھُ غلط۔ بیٛاکھ واقعہ چھُ، مثال کے طور پر، نبی رحمتو گٔے شِکمہِ مُبارکس پٮ۪ٹھ کَنہِ، فاقہٕ لٔگۍ۔ لٔگۍ نا؟ حضرت مریم ٲس آسان گرِ، مریم چھِ ؤلیہ۔ نبی ما چھُ؟ عیسیٰ چھُ موج، سردار چھُ پیغمبرن ہُنٛد نبی رحمت۔ حضوٗر گٔے شِکمہِ مُبارکس کَنہِ۔ مگر قرآن چھُ دَپان، مریمس اوس اللہ تعالیٰ بے موسم پھل سوزان گرے، نبی پاکس کیٛازِ سوٗزِن نہٕ؟ اَمہِ سۭتۍ گوٚو ثٲبِت، دۄیو منٛز کَتھ واقعس کرو اِنکار؟ سۄ چھِ تیٚلہِ ٹٲٹھِس نبیَس پَنٕنۍ چویِس ٲسمٕژ کہِ تِم ہیٚکہِ ہن تِمن دٔلیٖل خۄدایَس کیٛاہ چھِ؟ مگر دٔلیٖل کیٛاہ چھِ؟ اَکھ گوٚو عقل۔ أسۍ چھِ وَنان بابَن ہٕنٛز دٔلیٖل، بابَن ہٕنٛز دٔلیٖل ترٛاوو سایڈَس، صرف قرآن حدیث۔ باب ما چلن، عقل چلہِ نہٕ، عقل چھِ بابَن ہٕنٛز دٔلیٖل، قرآن حدیث وَنان، یہِ کَرو نہٕ کَتھٕے۔ ٹھیٖک۔ ما کَرو۔ مریمس واتان گرے رِزق۔ نبی پاکس لگان ترٛٮ۪ن دۄہن فاقہٕ، حضوٗر گنٛڈان شِکمہِ مُبارکس کیٛاہ؟ کنہِ۔ کنہِ گنٛڈان۔ مریمس ییٚلہِ اللہ تعالیٰ ہن سوٗز، نبی پاکس کیٛازِ سوٗزُن نہٕ؟ امہِ ساتہٕ اوسُس نہ معاذ اللہ طاقتٕے۔ طاقت اوسُس نہٕ۔ تیٚلہِ چھِ اَتٮ۪س خۄداے سٕنٛز مرضی کہِ کَتہِ تھَن سوزِ، کٔمِس کیٛاہ سوزٮ۪س۔ مرضی چھےٚ نہٕ چھےٚ۔ وۄنۍ چھُ مےٚ سوال، یہِ چیٖز وَنو، اَکہِ واقعہ آسنہٕ سۭتۍ چھَنہٕ مُراد دوٚیِم واقعہس کرو أسۍ اِنکار۔ اِنکار۔ ٹھیٖک۔ حضرت پیغمبر اعظم صلی اللہ علیہ وسلم ہٕنٛز انتقال پتہٕ اوٚن فاروق اعظمن وسیٖلہٕ کُس؟ فاروق اعظمن ووٚنو اَمہِ ساتہٕ یہِ چیٖز کہِ وۄنۍ چھُ نبی سُنٛد وسیٖلہٕ اَنُن حرام، ناجٲیز اَنُن؟ ووٚنکھا؟ أسۍ کِتھ پٲٹھۍ دَپان تہِ؟ اَتھ چھُنہ جواب چھُ یی کہِ نہ، نبی تِمو اوٚن نہٕ وسیٖلہٕ، تِمو کَرنو دُعا کٔمِس سۭتۍ؟ چچا جانَس سۭتۍ۔ اچھا، کیٛازِ کَرنو تٔمِس سۭتۍ دُعا؟ کیٛازِ کہِ تِم ٲسۍ زِندٕ تَتھ جسم۔ پانہٕ کیٛازِ کوٚرُکھ نہٕ؟ وجہ کیٛاہ بنیو یہِ وسیٖلہٕ سۭتۍ دُعا اَننُک؟ سُے چھُنہ سوال، پانہٕ تہِ تِم ہُم ٲسۍ مُسلمان ٲسۍ، بیٚیہِ ٲسۍ تَتھ پانہٕ تِم ٲسۍ نہٕ عام مُسلمان عام ٲسۍ نہٕ کینٛہہ۔ صدیق اکبرس پتہٕ چھِ اعلیٰ فاروق اعظم۔ ؤنِو، اَتہِ اوس حضرت عباس اعلیٰ کِنہٕ فاروق اعظم؟ فاروق اعظم۔ فاروق اعظم اوسا اعلیٰ اَتہِ کِنہٕ عثمان غنی اوس؟ عثمان غنی۔ عثمان غنی اوسا اعلیٰ کِنہٕ علی المرتضیٰ؟ علی المرتضیٰ چھُ اَکہِ طرفہٕ، حضرت عباس چھُ اَکہِ طرفہٕ، اعلیٰ کُس چھُ؟ بہٕ چھُس نا تی دَپان، علی المرتضیٰ۔ علی المرتضیٰ سۭتۍ کیٛازِ کرنووُکھ نہٕ دُعا؟ حضرت عباس سۭتۍ کیٛازِ کرنووُکھ؟ اعلیٰ چھُنہ علی، من کنت مولا فہذا علی مولا۔ حق چھُ، قرآن چھُ علی المرتضیٰ سۭتۍ۔ دُعا گژھان کرناوُن۔ حضرت علی۔ یا گژھان پانہٕ کرٕنۍ، ییٚمہِ سٕنٛدِ رایہِ پٮ۪ٹھ قرآن گژھان نٲزِل، سُہ گوٚژھ نا پانہٕ کرُن دُعا۔ ابن حجر عسقلانی علیہ رحمہ چھُ فتح الباری اندر اتھ شرح لیوٗکھمُت، دپان، امہِ سۭتۍ دیُت فاروق اعظمن یہِ چیٖز ثٲبت کٔرِتھ، یہِ نہٕ کینٛہہ نبی سُنٛد وسیٖلہٕ چھُ ناجٲیز تہٕ حرام۔ امہِ سۭتۍ دیُت نبی رحمتن ہٕنٛدۍ یِم یارن فاروق اعظمن ثٲبت یہِ چیٖز کٔرِتھ کہِ صرف چھنہٕ نبی سُنٛدُے یوت وسیٖلہٕ جٲیز کینٛہہ۔ حضرت عباس اوس نبی رحمتس پِتٕر۔ فاروق اعظم سُنٛد عقیٖدٕ اوس یہِ چیٖز کہِ یِنہٕ کانٛہہ سبب دَپہِ نبی پاک درٛاے تہٕ وۄنۍ چھُنہٕ کٲنٛسہِ ہُنٛد وسیٖلہٕ جٲیزٕے، بلکہِ نبی سٕنٛدٮ۪ن رِشتہٕ دارن ہٕنٛدِ وسیٖلہٕ سۭتۍ تہِ چھِ اللہ تعالیٰ مُشکِلاتن حل کران۔ یہِ چھُ ابن حجر عسقلانی، ییٚمۍ حدیٖث اوٚن، سُہ چھُ سر تشریح کران کیٛاہ چھِ۔ یعنی فاروق اعظمن اوٚن نہٕ اَمہِ موٗجوٗب، فاروق اعظمن دیُت پیغام اکھ، ییٚلہِ کانٛہہ سبب وۄتھیو، نبی درٛاو، وۄنۍ کس ہُنٛد وسیٖلہٕ اَنو؟ بُزرگن ہُنٛد وسیٖلہٕ تہِ ہٮ۪کو پیش کٔرِتھ۔ سبحان اللہ۔